بوٚڑ بار اکھ وفد آو۔ حضرت عمرو بن عاص رضی اللہ تعالیٰ عنہس نِش۔ حضرت، اَسہِ چھُ عرض یِتھ کٲٹھۍ کہِ ییٚمہِ ساتہٕ جوٗن رٮ۪تھ چھُ یِوان، 12 رٲژ چھِ گژھان، 12 رٲژ چھِ گژھان جوٗنچہِ۔ یُس یہِ دٔریایہِ نیٖل چھُنہ پکان یپٲرۍ مصرس منٛز، اتھ چھُ آسان واریاہ زیادٕ فلو، اتھ چھُ آب آسان صحیح، اتھ پٮ۪ٹھ چھِ خبر کۭتہن ہُنٛد روزگار تہِ، یہِ چھُ خبر کۭتہن سیراب تہِ کران۔ مگر 12 رٲژ ییٚمہِ ساتہٕ گُزران چھِ جوٗنس منٛز، پتہٕ چھُ دستوٗر یتھ مصرس منٛز، اکھ رٮ۪واج چھُ ییٚتہِ، اتھ چھِ پٮ۪وان کوٗر اکھ تیار کرٕنۍ۔ کیٛاہ پٮ۪وان کرٕنۍ؟ اتھ چھِ پٮ۪وان اکھ انہرِش کوٗر تیار کرٕنۍ۔ سۄ چھِ پٮ۪وان اصل پٲٹھۍ مہرنہِ ہٕنٛدۍ پٲٹھۍ سجاوٕنۍ، پٲراوٕنۍ۔ تٔمِس چھُ پٮ۪وان اصل پٲٹھۍ لباس لاگُن، باقٕے زیب و زیٖنت کرٕنۍ۔ تُہُنٛد مول موج چھِ أسۍ مانراوان تہٕ سۄ چھِ یِوان أتھۍ دٔریاوِ نیٖلس منٛز ترٛاونہٕ۔ تَمہِ سۭتۍ چھُ روزان اَمیُک یُس یہِ بہاو چھُ، یُس یہِ آبُک رواں دواں چھُ اَتھ آب، سُہ چھُ برقرار روزان، سون روزگار تہِ چھُ پکان تہٕ أسۍ چھِ اصل پٲٹھۍ پنٕنۍ زِراعت وغیرہ کران۔ اگر نہٕ أسۍ کرو یہِ، اَمیُک آب چھُ خۄشٕک گژھان۔ یہِ چھُ دستوٗر۔ خبر تَتھ منٛز دیو اوسا کانٛہہ، جِن اوسا، کیٛاہ اوسا کران سُہ؟ اَسہِ حظ چھُ آزمومُت یہِ۔ ییٚمہِ ساتہٕ حضرت عمرو بن عاصن یہِ کَتھ بوٗز، یہِ چھُ صحابی رسول، اسلام چھُ تمام پٔتمہِ جہالت ژھٕنان مِٹٲیِتھ، یِم تہِ رسومات چھِ، خرافات چھِ، بدعات چھِ، اسلام چھُ تِمن منہدم کران، مِٹاوان۔ ییٚمہِ ساتہٕ عمرو بن عاص رضی اللہ تعالیٰ عنہُن بوٗز یہِ، دوٚپنکھ، اسلام چھُنہٕ اَمیُک قٲیِل کینٛہہ، بلکہِ اسلام آو اَمہِ خٲطرٕ، یہِ مِٹاونہٕ خٲطرٕ۔ تُہۍ کیٛاہ چھِو وَنان یہِ؟ اَتھ منٛز چھَنہٕ کٕہٕنۍ کوٗر ترٛاوٕنۍ۔ لُکو دوٚپ، یہِ چھُ أمیٖر اَسہِ وٕنکیٚن، گورنر چھُ، اَمِچ اگر خلاف ورزی کرو، یِم ما کرن اَسہِ پٮ۪ٹھ کینٛہہ سخت قونوٗن نٲفذ، سختی ما کرن؟ یِمو تہِ نِبٲو کَتھ، یِمو ووٚن نہٕ زیادٕ پتہٕ مزیٖد۔ جوٗنُک رٮ۪تھ گُزریو، جُلے گُزریو تہٕ اگست آو۔ اَتھ گوٚو واقعی آب خۄشٕک، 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 یہِ ہیوٚتُن پوٗرٕ خۄشٕک گژھُن۔ دٔریاو ہیوٚتُن پوٗرٕ خۄشٕک گژھُن۔ یِمے بیٚیہِ وفد آو عمرو بن عاصس نِش۔ حضرت، اَسہِ ونیووُ تۄہہِ گۄڈٕنیتھٕے جوٗنس منٛز کہِ یتھ دٔریایہِ نیٖلس چھِ پٮ۪وان ضروٗری کوٗر اکھ ترٛاوٕنۍ، تیٚلہِ چھُ روزان برابر آب۔ گوٚو نہ وۄنۍ آب خۄشٕک؟ أسۍ ہے یِہوٚے ٲسۍ وَنان تۄہہِ۔ عمرو بن عاص دَپان، یہِ کیٛاہ معاملہ چھُ؟ یہِ چھُ کیٛاہ تام عجیٖب واقعہ گوٚو یہِ۔ أمۍ لیوٚکھ اَمے ساتہٕ خط مدیٖنے پاک، سُہ کوٚرُن روان۔ اَمہِ ساتہٕ چھُ أمیٖر حضرت عمر رضی اللہ تعالیٰ عنہ، دوٚپنَس، حضرت، مصرس منٛز گوٚو یِتھ کٲٹھۍ واقعہ، ییٚتہِ گوٚو یِتھ، واقعی گوٚو دٔریاو خۄشٕک تہِ، دٔریایہِ نیٖل گوٚو خۄشٕک۔ مےٚ لایق کیٛاہ چھُ حُکُم؟ بہٕ کیٛاہ وَنہٕ یِمَن؟ ییٚمہِ ساتہٕ حضرت عمر رضی اللہ تعالیٰ عنہ خط پوٚر، وٕچھِو عمر رضی اللہ تعالیٰ عنہس کیٛاہ اوس ایٖمان۔ ییٚمہِ ساتہٕ أمۍ خط پوٚر، أمۍ تھوٚو خط بنٛد۔ أمۍ اوٚن قلم، کاغذ اوٚنُن۔ أمۍ لیوٚکھ کاغذس پٮ۪ٹھ، قلمس پٮ۪ٹھ لیوٚکھُن، بسم اللہ الرحمن الرحیم۔ بہٕ ہسا چھُس اللہ تعالیٰ سُنٛد بندٕ، عمر بن خطاب چھُ مےٚ ناو۔ اے دٔریایہِ نیٖل، اگر ژٕ پانے چھُکھ پکان، تیٚلہِ پک، تیٚلہِ چھَنہٕ اَسہِ چٲنۍ ضروٗرت، تیٚلہِ گژھ ژٕ خۄشٕک۔ لیکن اگر ژٕ اللہ تعالیٰ واحد القہار سٕنٛدِ حُکمہٕ سۭتۍ پکان چھُکھ، تیٚلہِ گژھ رواں دواں۔ أسۍ چھِ اللہ تعالیٰ ہس دُعا کران، سُہ کرنے ژےٚ مجبوٗر اتھ پٮ۪ٹھ، ژٕ روز رواں دواں۔ أمۍ کوٚر خط بنٛد، سوٗزُن اَمے ساتہٕ قاصد۔ سُہ گوٚو مصر دوان دوان، دوٚپنَس، وقتُک یُس اَتہِ گورنر چھُ، تٔمِس کٔرۍزِ عمرو بن عاصس یہِ حوالہٕ کہِ یُس سا امیر المومنین چھُ عمر بن خطاب، تٔمۍ دیُت یہِ خط، دوٚپنَے، یہِ خط ترٛاوُن دٔریایہِ نیٖلس منٛز۔ عمرو بن عاص آو، حُکمٕچ تعمیٖل کٔرٕکھ، أمۍ ترٛوو دٔریاو نیٖلس منٛز خط۔ یُتھُے دٔریایہِ نیٖلس منٛز خط آو ترٛاونہٕ، سُہ گوٚو رواں دواں۔ تَنہٕ پٮ۪ٹھ آز تامَتھ چھُنہٕ تٲریٖخس منٛز لبنہٕ یِوان کہِ دٔریایہِ نیٖل گوٚو خۄشٕک۔ یہِ گوٚو حضرت عمر سُنٛد اکھ خط کہِ دٔریایہِ نیٖلس یِم تہِ رسوٗمات، جِنن ہٕنٛدۍ اثرات، دیو اوسا، کیٛاہ بلاے ٲسا، أکۍ خطن مِٹو تمام یِم رسوٗماتٕے مِٹے۔ یہِ اوس طاقت صحابی رسول سُنٛد، عمر بن خطاب سُنٛد، نبی صٲبُن غلام۔